پیرسا میمی چھ کھاکر نیم چوری بہریو زو بہری سو پالستر کرن روزن اس بہار برابر لگیو پیر وشت ایلی مت وش پھٹن میون بول میس مرید اس گڑے ون مت اس زو بہری پالستر کرن تم روزن بہار او اچھا چون کیا مطلب چھ میون یمی کی مے چھن پن علم کین بوچھ سی مجھ کڑن تی نہ مے نہ سا ون تی مے نہ ون اس کول زنان ہن پچھ زلب زیٹ رمیت کول سے چھ پتہ بو کوچ کوچ آسن ووت مت رات کیتھے یور نہ چن دیت تہ ہیک ویتھ بیچک دپن چیشی نہ پائی چیشی مریدن ونمت ایمین کتھ کڑ اونت چا ونکس ایم چ ایمین اس کات کرن کن چاسیت پیر صاحب میسد کرن ایمین ری صبح ای تامو کانی گو ایمین نہ آی مین یعنی آی گوز بو مین گو میون مطلب وٹ اس انگریزا آی گوز بو میون گو چون مطلب کول داند کول ون بناوے کین فول یتسی گس ون نہ بناوے کین فول کیا گس نیر ان داند اک سو مارون تمس کر خاش پت ونے چھ بہ پانے سہ کتھ کھٹ چھ کھیون بی کرک کام اک بی تھایک ث روپیس دہ ساس مینس چندس مز تو نیر گس پیر صاحب مے نسا چھ تیت پونس کی بہ ہسا نڑ موزوری بہ کتین داند بی دہ ساس روپیہ تیت انہا نہ بہ حقری بدل مے نسا چھی نہ پونس وہ کرنی دفع کر دفع یتھ کرنی دفع کول وتھ دفع کول ہیرا ہائے نڑ موزور پیٹھ چھ کول دل شکس رات مرید یوان